نظر ترٲیِو پننٮ۪ن گرن کُن اور یہِ میسیج نِیِو عام، یہِ کٔرِو عام۔ آز چھُ تُہُنٛد نوجوان لڑکہٕ تُہنٛدِس گرس اندر، تُہنٛز نوجوان لڑکی تُہنٛدِس گرس اندر ڈرگٕچ کیٛاہ چھِ ونان، ڈرگس منٛز ملوث۔ ژےٚ چھُنہٕ شامس تران فکرِ، یہِ چھِ آسان ڈیران۔ پتہٕ چھُکھ دپان، شاید چھُم، یہِ چھُم بٮ۪مار۔ مالیا، یہِ ہاے چھُے نہٕ بٮ۪مار کینٛہہ، یہِ چھُے آمُت ڈرگ کٔرِتھ۔ أمِس نہ مٲلۍ سٕنٛز پتہ، نہ ماجہِ ہٕنٛز پتہ، چھِ ماجہِ سۭتۍ بدسلوٗکی کران، سۄ غلط کٲم کران۔ اللہ تعالیٰ چھُ حٲفظ۔ نہ چھِ أمِس موج پتہ کۄس گٔے، نہ چھِ أمِس کوٗر پتہ کۄس گٔے، نہ چھِ أمِس ہمشیر پتہ کۄس گٔے۔ اور یِم لڑکی ڈرگ چھِ کران، آز چھِ کالجن منٛز دِوان۔ وُنہِ تہِ چھِو نا اسلام آباد پٮ۪ٹھ ہُشار گژھان۔ آز چھُ ڈرگ یِوان کالجن منٛز دِنہٕ، یونیورسٹین منٛز دِنہٕ، یِمن نوجوان کورٮ۪ن، تاکہِ یِم گژھن دوٗر، یِمن ترِ نہٕ دیٖن فکرِ کینٛہہ۔ اور اگر آز تہِ ژےٚ سمجھ یی نہٕ، پننٮ۪ن اولادن کِتھ کٔنۍ کرو رٲچھ، یہِ نرسری، یہ آپ کا مستقبل ہے۔ یِہوٚے پکناوی ژےٚ برونٛہہ، یِہوٚے ہیٚکہِ چون مستقبل سنوٲرِتھ۔ ہارون رشید اوس، أمِس ٲسۍ زٕ فرزند، اکھ اوس ماموٗن، بیٛاکھ اوس امیٖن۔ یِمن دۄن اوس اختلاف گژھان، کیٛازِ یِمن اوس احترام علماءن، اساتذن ہُنٛد۔ ماموٗن اوس دَپان بٕے تُلہٕ گۄڈٕ، أمِس اُستاد سُنٛد، أمِس عالمہٕ سُنٛد۔ بیٛاکھ اوس دَپان بٕے تُلہٕ أمۍ سُنٛد گوٚو۔ پتہٕ ییٚلہِ یِمن لڑٲے گٔے اَکہِ لٹہِ، پتہٕ چھُ بوزان ہارون رشید، یِم چھِ وَنان یِمن، وۄنۍ چھِو تُہۍ اکھ چیٖز کران، اکھ کھۄر ٲسِو ژٕ تُلان، اکھ کھۄر آسہِ بیٛاکھ تُلان، اکھ تُلہِ امیٖن، بیٛاکھ تُلہِ ماموٗن۔ دۄشوے ٲسۍ پتہٕ خلیفہٕ۔ یہِ ٲس یِمن احترام۔ گوٚو طالب علمس یہِ گژھِ آسُن علم حٲصِل کرُن محض برائے رضائے حضرت اللہ جل شانہ۔ یِتھے پٲٹھۍ طالب علم، یہِ گژھِ آسُن، یہِ کینٛژھا یہِ پرِ، یہِ کینٛژھا یہِ زانہِ، یہِ گژھِ آسُن عمل با عمل، علم با عمل۔ نتہٕ چھُ علم پران، علم چھُ پران، علماء کرام بیان کران، علم پران، تیٚلہِ چھِ أمۍ سٕنٛز مثال تِژھٕے، یِتھ پٲٹھۍ یہوٗد ٲسۍ، یِمن تہِ اوس علم۔ علم اوس مگر عمل ٲسٕکھ نہٕ۔ عیٖسایی یِمن ٲس عمل، علم اوسُکھ مگر علم ٲسۍ حٲصِل کران، مگر عمل ٲسۍ نہٕ کران۔ لہذا اصل چھُ علمُک ثمرٕ چھُ عمل۔ سُہ اوس نہٕ تقریباً کانٛہہ گۄناہ یُس نہٕ معاشرس اندر اوس سپدان، مگر اللہ تعالیٰ ہن کوٚر اکی چیٖزٕ سۭتۍ یِمن سارنٕے بٮ۪مارٮ۪ن علاج۔ رۄبِ کائناتن کوٚر اکی چیٖزٕ سۭتۍ، سُہ اوس علم۔ اوے آیہِ وحی، اقرأ باسم ربک الذی خلق۔ اوے آیہِ گۄڈٕ پرنٕچ تعلیٖم، تاکہِ انسان لبہِ تِمن سارنٕے چیٖزن پٮ۪ٹھ قابوٗ، یِم معاشرس اندر اہنٛدِ خٲطرٕ رۄبہٕ سٕنٛدِ ناراضگی خٲطرٕ ٲسۍ اسباب پٲدٕ گٔمٕتۍ۔ یِمن سارنٕے ہُنٛد حل چھُ خٲلی دیٖنی علم۔ یِمن سارنٕے ہُنٛد پریشٲنی ہُنٛد معاملن ہُنٛد حل چھُ خٲلی علم۔ اور یِہوٚے علم چھُ وٕنکیٚس جمعیت اہل حدیث اسلام آباد سٕے یوت منٛز نہٕ کینٛہہ، بلکہِ پوٗرٕ وادی کشمیٖرس اندر جمعیت اہل حدیث جگہ جگہ، ضلعن پتہٕ ضلعن، مختلف مواقعاتن پٮ۪ٹھ، مختلف جگہن پٮ۪ٹھ امہِ تعلیٖم ہُنٛد فروغ خٲطرٕ کمر بست۔ اور تتھ سلسلس اندر چھُ مبارک یتھ جمعیتس، یتھ ضلع جمعیتس، یتھ تحصیل جمعیتس، یِم اولہٕ پٮ۪ٹھے امہِ خٲطرٕ ہمیشہِ دگ دو روٗدۍ کران۔ مگر اکھ چیٖز چھُس بہٕ تۄہہِ گوش گُزار یژھان کرُن، ییٚمہِ ادارٕچ شروٗعات کِتھ کٔنۍ چھِ گٔمٕتۍ اور وٕنکٮ۪ن کتھ پوزیشن اندر چھُ ادارٕ حض۔ اللہ تعالیٰ سُنٛد چھُ فضل کرم، ییٚمہِ ساتہٕ اَسہِ شروٗعات کٔر ییٚمِکۍ، تَمہِ ساتہٕ ٲسۍ صرف ٲٹھ بچہِ، ژور آسہٕ بچی، ژور ٲسۍ لڑکہٕ۔ الحمدللہ، اَسہِ کٔر اکھ کوٗشِش تہٕ کٲشِش۔ اور اتھ کوٗششہِ منٛز روٗدۍ أسۍ کامیاب انشاءاللہ۔ یہِ مرکز تربیہ للدعاة والمعلمین چھُ پٔتمٮ۪ن 15 ؤرِیو پٮ۪ٹھ یہِ اکھ بہتریٖن دیٖنی کٲم، یُس یہِ فریضہٕ چھُ، یہِ چھُ انجام دِوان، یتھ منٛز وٕنکیٚنس طلبہ و طالباتن ہُنٛد تعداد 423 چھُ۔ یہِ چھُ ہسٹوریکل فگر کُنہِ تہِ انسٹیٹیوشنس، یُس زن پوٗرٕ کشمیر ویلی منٛز یِم تہِ سنڈے کلاسز چلان چھِ، یتھ منٛز زن بوائزن ہُنٛد تعداد 125، یعنی 125 چھُ، تہٕ گرلزن ہُنٛد تعداد 298، یعنی 298 بچی چھِ یتھ منٛز زن وٕنکیٚنس زیر تعلیٖم۔ الغرض، وٕنکیٚنس یُس زن رول چھُ ییٚمہِ ادارُک، سُہ چھُ 423 سٹوڈنٹس۔ علماء ربانیین چھِ آسان یِمنٕے انبیاءن ہٕنٛدۍ ورثہ۔ العلماء ورثة الانبیاء۔ علماء یِم زن چھِ، تِم چھِ انبیاءن ہٕنٛدۍ وٲرث۔ یہِ انبیاءن اللہ تعالیٰ ہن عطا آسہِ کوٚرمُت، تِتھے پٲٹھۍ چھِ یِمن علماء ربانیین تہِ سۄ دعوت تِتھے پٲٹھۍ پننِس قومس کُن واتناوان۔ یِم چھِ انبیاءن ہٕنٛدۍ وٲرث آسان۔ یِم چھِ انبیاءن ہٕنٛز وراثت حٲصِل کران۔ انبیاء نہ چھِ دینار تراوان، نہ چھِ درہم تراوان پانس پتہٕ۔ تِم ییٚلہِ تراوان، تِم تراوان علم پانس پتہٕ۔ سُے علم چھِ یِم علماء حٲصِل کران۔ اس لیے چھِ علماء ربانیین تِم علماء آسان، یِم زن پتہٕ پننِس امہِ اُمت کِس نبیَس یُس زن آسہِ، تٕہنٛدِس طریٖقس تہٕ منہجس پٮ۪ٹھ آسان پکان۔ اگر بہٕ چھُس پننٮ۪ن بچن، پننٮ۪ن بچن گُزٲرِش کران، اگر یِمن حقیٖقی پٲٹھۍ باسان چھُ یتھ منٛز چھُ فٲیدٕ یور یِنس منٛز، کیازِ ییٚتہِ چھُ بوٚڑ بار ادارٕ جمعیت اہل حدیث، سُہ گوٚو کلیہ سلفیہ للبنین یا للبنات سری نگرس منٛز۔ تمہِ پتہٕ اگر وٕچھو أسۍ وادی کشمیٖرس منٛز ییٚتٮ۪ن ساروی کھۄتہٕ زیادٕ علماء کرام خدمت کران، سُہ چھُ مرکز التربیہ للدعاة والمعلمین، یُس اَسہِ جمعیت اہل حدیث اسلام آباد چلاوان۔ بلکہِ اتھ منٛز چھِ أسۍ سٮ۪ٹھاہ کوٗششہِ منٛز آسان، سٲنۍ سٲری ذمہٕ دار تہِ، أسۍ تہِ، کہِ کتٮ۪ن چھِ أسۍ، یُس عالم آسہِ، تٔمِس چھِ فرصت، تٔمِس چھِ أسۍ دعوت دِوان یور اُستاد بننہٕ خٲطرٕ۔ مگر کمہِ خٲطرٕ چھِ؟ یُتُے یوت کہِ یِم سٲنۍ بچہِ چھِ، یِم گٔژھۍ بہتریٖن بچہِ بنٕنۍ، یِم گٔژھۍ پٔزی پٲٹھۍ اسلٲمی سکالر بنٕنۍ، یِم گٔژھۍ یا طالبہِ علم بنٕنۍ، تاکہِ اللہ تعالیٰ بوزِ ہا، یِہوٚے بنہِ ہا سبب اَسہِ سارنٕے جنتس منٛز سمکھاونہٕ خٲطرٕ۔